اَتھ حدیث اجماعِ امت اَتھ حدیث اجماعِ امت سٲر قائل۔ فرمایہِ سون نبی علماءِ امتی کأنبیاء اسرائیل، یہِ بنے۔ فرموو جناب محمد رسول اللہ، میانہِ اُمت چھِ، فرمان چھِ بنی اسرائیل پیغمبر ہٕنٛدِ کھۄتہٕ افضل۔ یہِ بنی اسرائیل۔ یِتھ پٲٹھۍ بیان کران ذاکر رسولس رحمت، تُہنٛدٮ۪ن اصحابن آبادن سان۔ ییٚلہِ کھوٚت مدینہ علم شرف تجاوز کٔرِتھ۔ ییٚلہِ کھوٚت مدینہ علم شرف تجاوز کٔرِتھ۔ معراج کٔرِتھ ییٚلہِ واپس آو جناب محمد رسول اللہ، ییٚلہِ اَنس وَنان ذاکر چھُ حضرت ژوٗرِمہِ فلکہٕ پٮ۪ٹھ، ژوٗرِمہِ آسمانہٕ پٮ۪ٹھ سبق جناب حضرت ابراہیم تہٕ حضرت محمد رسول اللہ۔ یِتھ پٲٹھۍ وَنان ذاکر، اوہ شاہ پر، پر وۄتھران جبرائیل۔ حضرت پٮ۪ٹھ کُرسی نوٗرس خلیلے بۄنہٕ کنہِ شان محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، اکھ صلوات۔ خاص أکِس ممبرس پٮ۪ٹھ یُس نوٗرٲنی اوس، اَتھ پٮ۪ٹھ بیوٗٹھ جناب محمد رسول اللہ۔ بۄنہٕ کنہِ بیوٗٹھ حضرت ابراہیم علیٰ نبینا علیہ السلام۔ یِتھ پٲٹھۍ بیان کران ذاکر، وُچھُکھ سُے نوٗرا یِوان یِوان تابوٗت۔ یِوان۔ دوٗرِ پیٚیَکھ نظر۔ اکھ نوٗرا وُچھُکھ دوٗرِ یِوان، یِوان یِوان تالو فلکن ہُنٛد زیبت۔ یِم زن یہِ عرش، یہِ فلک، یہِ آسمان، یِم سپٕدۍ نوٗرٲنی۔ یُتھ اوس یہِ نوٗر پرٛزلان، کَمہِ اندازٕ وَنان ذٲکِر، زَن کھوٚتمُت شبِ معراج۔ زَن کھوٚتمُت شبِ معراجس آفتاب۔ یُس یہِ معراج کوٚر محمد رسول اللہ، سُہ کوٚر تٔمۍ راتھ کیُتھ۔ أسۍ چھِ اِنشاء اللہ أمِس مالہِ فضل ییٚمہِ زمانہٕ لیکھمٕتۍ پٔرمٕتۍ، یِمن چھِ زیادٕ وقت 15ہِم سپارٕ۔ سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا۔ راتھ کیُتھ کوٚر یہِ معراج جناب محمد رسول اللہ۔ کتہِ پٮ۪ٹھ کوٚت تام؟ سۄ چھِ معلوم دوران۔ اَوَے ووٚن ذاکرن، زَن کھوٚتمُت شبِ معراجس آفتاب۔ راتھ کیُتھ زَن کھوٚت آفتاب۔ سٲری فلک گٔے نوٗرِ رسوٗلِ خدا وٕچھِتھ، نوٗرِ علی وٕچھِتھ، نوٗرِ علی گٔے سٲری فلک۔ یہِ نوٗر چھُ پکان۔ بیٚیہِ وٕچھُکھ اَتھ نوٗرَس سۭتۍ انجمن انجمن سۭتۍ صحابو۔ انجمن انجمن۔ نوٗرس وُچھُکھ أنٛدۍ أنٛدۍ یِمے ستارٕ ہِوۍ پرٛزلان۔ یِم تہِ چمکدار یِم ستارٕ۔ حضرت ابراہیم علیٰ نبینا علیہ السلام عرض کران، جناب محمد رسول اللہ، ؤلِو بیٚیہِ تکلیف تۄہہِ نہ چھُنہ دوٚیمِس ترٛیٚیِمِس دٲیرَس۔ یہِ نہٕ میانہِ چمکاونہٕ خٲطرٕ نہ تُہۍ بوٗزِو۔ ییٚلہِ اہتمام قُبے حسینیُک، ذرا روزُن تھوٚد پہن امام سٕنٛدِس ناوس پٮ۪ٹھ۔ کیٛاہ عرض کران حضرت ابراہیم؟ اَدٕ حضرت ابراہیم، یا نبی، عرض کر۔ حضرت ابراہیم عرض کر۔ یہِ نوٗر چھُ کیٛاہ؟ یہِ ملکِ مقرب چھا کِنہٕ مرسل؟ یہِ کیٛاہ چھُ راز؟ یہِ کیٛاہ؟ یا رسول اللہ، أنٛدۍ اَتھ نوٗرس یِم زَن ستارٕ چھِ پرٛزنٲومٕتۍ، یِم چھا مرسل، یِم چھا ملک؟ اَسہِ کٔژ چھِ آگٲہی۔ جناب چھُ فرماوان، حضرت زِ لبن ملک نہٕ مرسل، میون وصی یہِ چھُ۔ نہ چھُ یہِ کانٛہہ ملک، نہ چھُ یہِ کانٛہہ مرسل، یہِ چھُ میون وصی حضرت علی مرتضیٰ۔ قاضی دین آیین۔ فرمان چھُ۔ فرمان، علی شمس ازہر مقدم مؤخر چھُ یِوان نظرِ۔ یُس شمس یعنی آفتاب، یُس آفتاب کھۄتہٕ تیز چھُ نوٗرانی، یہِ چھُ علی مقدم، یعنی برٛونٛہہ برٛونٛہہ، مؤخر، پتہٕ پتہٕ، نوٗرانی برٛونٛہہ، پتہٕ برٛونٛہہ نوٗرانی، حضرت علی مرتضیٰ علیہ السلام۔ اکثر وقت۔ ارشاد امیر المومنین علیہ الصلوۃ والسلام، بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ یا رسول اللہ صلی اللہ علیہ وآلہ، أمِس کٔرۍتو آگٲہی، یِم پریس ریلیز کران۔ دوٚپُن، یِم پنٕنۍ شیعہ سۭتۍ چھُس غلام، یِہُنٛدُے چھُ امام۔ یِم پنٕنۍ شیعہ سۭتۍ چھِس غلام، شیعہ بیٚیہِ کران۔ مگر یہِ شیعہ کیٛاہ چھُ، یہِ بنان چھُ بڑٕ مُشکِل۔ مگر تۄہہِ دِیو خۄدا رسوٗل توفیٖق۔ قرآنس منٛز چھُ، اَتھ چھُنہٕ یہِ بنومُت أمۍ مُسلم، یہِ چھُ قرآن چھُ۔ یِم پنٕنۍ، یِم چھِ شیعہ سۭتۍ امیر المومنین۔ یِہُنٛدُے چھُ امام علی علیہ الصلوۃ والسلام۔ حضرت ابراہیمن ییٚلہِ یہِ بوٗز، یہِ شرف، شیعن کُس شرف چھُ، تٔمۍ کوٚر اللهم صل على محمد وآل محمد۔ پانہٕ تہِ گژھِ صلوات۔ اللهم صل على محمد وآل محمد۔ یِم پنٕنۍ شیعہ سۭتۍ چھِس غلام۔ کیٛاہ کوٚر جناب حضرت ابراہیمن؟ کَرِ دعا ابراہیم شاہ سٕنٛدٮ۪ن شیعن سۭتۍ تُلتن۔ شیعہ۔ ابراہیم خلیل الرحمان، اَسہِ تہِ کٔرۍزِ تِہنٛدٮ۪ن دوستن سۭتۍ مشہوٗر۔ سانٮ۪ن گۄنہن کر گُزران۔ اَسہِ چھُے نہٕ کانٛہہ بلا ہر بلا تھاوُن۔ بر محمد و آل محمد صلوات۔ عرض کوٚرُم شیٖبنن، خدا دِیِن اَسہِ توفیٖق۔ اَسہِ چھُ مُشکِل شیٖب۔ حضرت ابراہیم، اکھ پیغمبر، بیٚیہِ درجۂ امامت۔ جناب حضرت ابراہیمس ییٚمہِ ساتہٕ وٕچھان چھِ، کم کار دُنیاہس منٛز انجام دِتمٕتۍ جناب حضرت ابراہیمن، کعبہ بنوو تہٕ تعمیٖر کوٚرُن، پنُن گوٚبُر حضرت اسماعیل قربان کرنہٕ خٲطرٕ کوٚرُن، ایام چھُ نوٚمُے۔ مگر تَمہِ پتہٕ تہِ دَپان، خدایا، مےٚ تُلۍ زِ امیر المومنین سٕنٛدٮ۪ن دوستن سۭتۍ۔ شاہ سٕنٛدٮ۪ن شیعن سۭتۍ تُلتہٕ۔ ییٚلہِ یہِ دعا موٚنگُن خدایا، شاہ سٕنٛدٮ۪ن شیعن سۭتۍ تُلتہٕ۔ جناب رسول اللہ کوٚرُس آمیٖن۔ شاید مےٚ کوٚر یَلہٕ عرض آرام پورِ۔ وننہٕ چھُ یِوان، یِم شبیٖر کَرٕنۍ۔ شبیٖر، أکِس چاروٲیِس چھِ اَنان یہِ شیٖر کھوٗر رٔٹِتھ۔ اَمہِ چھِ دَپان، یہِ گوٚو گُر اِمام حُسین، یہِ حضرت وَنان، حضرت۔ وۄنۍ زَن وَنہٕ ہا بہٕ تِمَن، آیا یہِ شبیٖر کَرُن، یہِ تھوٚو خۄدایَن شبیٖر کَرُن۔ حضرت اسماعیل ٲسۍ دَپان حضرت ابراہیمس قربان کرُن۔ تٔمۍ ہے تس رَز تہِ دِژ، تٔمۍ ہے شراکھ تہِ وٲج۔ پیٖسہِ منٛز اوٚنُن ژٕ، سُہ ترٛووہس قربان تس، حضرت اسماعیل یوکُن، سرٛکھ دِوان کَتھ یوکُن۔ گوٚو شبیٖر۔ أسۍ چھِ وَنان شبیٖر ہو خالق۔ اَسہِ کَتھ مذمت کَرِ؟ یہِ کیٛاہ مذمت یہِ؟ ارے اوترٕ خۄدایَس کیٛاہ؟ یعنی شبیٖر ہو۔ اما اتھ چھُ قرآن گواہ۔ یہِ گوس قبول۔ وَإِنَّ مِنْ شِيعَتِهِ، ترٛیٚوہِم صفت، لَإِبْرَاهِيمَ۔ خۄدا ماز قرآن۔ خدا منٛز قرآنس بیان کٔرِتھ۔ یہِ ذاتِ رحمان خدا ؤنِس پننہِ رحمت سۭتۍ۔ وٕچھ تو پنُن پاے کَرِ تَتھ جایہِ۔ تیُتھ ہیوٗ نبی اور ذاتَس۔ شاہ سُنٛد کرا یلا مقبوٗل اصوٗلٕچ عقاید اصوٗل۔ یِم زَن یِم لنگر تُلۍ، بوٗزِو یِمن کرٛیکَن ہٕنٛدۍ، بیٚیہِ یِمن برخاستن ہٕنٛدۍ بارٕ چھِ تَکٕنۍ پَہَن پٮ۪وان وَنٕنۍ۔ پَتہٕ گژھِ نہٕ وَنُن، مےٚ اوس نہٕ یادٕے، بس بیوٗٹھٕے پٲٹھۍ۔ اَوا سۭتۍ آواز دِوان۔ یہِ چھُ اَصٕل پٲٹھۍ بیوٗٹھُکھ، مےٚ نہ حظ چھُنہٕ یادٕے۔ یہِ گژھِ نہٕ محسوٗس تہِ گژھُن۔ اَمے سۭتۍ دِمو یہِ کینٛژھا مارسی۔ مطلب، پرٛٲنۍ کیٛاہ ٲسۍ؟ تِم ٲسۍ سانہِ کھۄتہٕ پَران۔ تِم ٲسۍ یی دَپان، بہٕ ہٮ۪کہٕ نہٕ، تِم ٲسۍ دَپان، کٲشرِس نا یَتھ پَہَن پَرُن۔ تِم ٲسۍ شوقہٕ سان بیٚہان۔ کَمہِ اندازٕ ٲسۍ وَنان، تِم ٲسۍ وَنان، اگر بہٕ تہِ ییٚتہِ ییٖتیٛاہ جماعت چھِ، سُدراوان ٲسۍ، شیران ٲسۍ، پَتہٕ گژھِ لِسر ترٛاوُن۔ بہرحال، بہٕ کَرٕ یِہوٚے دعا، خۄدا تہٕ رسوٗل دِیِن یِمَن مجلسن ہُنٛد توفیٖق۔ یَتھ منٛز چھِ واریاہ، یَتھ گوٚژھ پرٛٮ۪تھ جایہِ منٛز۔ اگر بہٕ مارنہٕ تہِ یِمَن، مگر بہٕ ڈَرٕ نہٕ۔ کَتھ؟ آز چھُ یِوان وَننہٕ، یہِ کیٛاہ وَننہٕ؟ یِوان کھوٚتمُت گُرِ سۭتۍ۔ اگر ژٕ موٹر سایکل پٮ۪ٹھ کھسکھ، یہِ چھُے گنڈان سُے موٹر سایکل۔ یہِ کیٛاہ وَننہٕ؟ بیٚیہِ آو وَننہٕ، کیٛاہ تھوٚومُت؟ ایران چھُنہٕ مَرثی پَران، عراق چھُنہٕ مَرثی پَران، تِم چھِنہ شیعہ۔ ہے، تِمَے پَنٕنۍ زبٲنۍ منٛز چھِ پَران مَرثی۔ کیٛازِ تِمَن کانٛہہ نہ چھُ پَران۔ گژھٕ بیٚہو تِمَن محفلَن منٛز، ییٚمہِ کھۄتہٕ پُر درد، پُر واقعات آسہِ تِہنٛدِس پَرنَس منٛز۔ مگر اَمہِ خٲطرٕ ووٚنُکھ، پانہٕ تہِ آسہِ سُہ زانان، اَوٕ تَتہِ چھِ پَران۔ مگر توتہِ دوٚپُن، خبر ممبر احمد کَرِ اَمہِ ابلیس کلام سۭتۍ مےٚ پَتہٕ۔ توتہِ ؤنِو۔ بہرحال، واریاہ کینٛہہ چھُ یِوان وَننہٕ۔ تۄہہِ تہِ رٔچھنو خۄدا تعالیٰ نِش، بابا چھُ سیدِ شہدا۔ یِتھ پٲٹھۍ حسینن سَگ دیُت اَتھ دیٖنَس اِسلامَس۔ یہِ عزادٲری یۄس زَن چھِ، یہِ روزِ سانٮ۪ن دِلَن منٛز موٗجوٗد۔ بر محمد و آل محمد صلی اللہ دۄہراونٕچ چھَنہٕ ضروٗرت۔ تۄہہِ چھُ معلوٗم، اِنشاءاللہ، آز چھُ ییٚمہِ مجلِسُک تعزیہ پانہٕ جناب حسین۔ یِتھ پٲٹھۍ آو مۄکلاونَس، یِتھ پٲٹھۍ درٛاو وطن کربلا، مگر حال کیٛاہ اوس اَتھ قٲفلَس؟ اَمہِ قٲفلٕچ، اَمہِ وقتہٕ اگر حسین حیات اوس، مگر اَمیُک دیکھ بھال، أمِس نگہبٲنی ٲس کران توتہِ جناب زینب سلام۔ کَمہِ اندازٕ وَنو، خۄدا وَدَن کُنہِ غمَس منٛز، مگر یہِ غم روٗز نہٕ موٗجوٗد۔ مےٚ چھِ درٛے حضرت زہرا سٕنٛز، بہٕ چھُس نہٕ وَننَس ٹھہران، مگر اَتہِ چھُ جوش، یہِ چھُ تاپھ تھاوان۔ کَمہِ رنٛگہٕ ووٚن أمۍ صاحبِ کلامن؟ ترٛٲیِتھ مدیٖنُک بِنا، مان سرِ۔